عليك يا حبيب، سلام عليك، صلوات الله عليك، صلوات الله عليك، صلوات الله. أنت شمس، أنت بدر، أنت نور فوق نوري، أنت إكسير وغال، أنت مصباح الصدور. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، صلوات الله عليك، صلوات. ليس أزكى منك أصلا قط يا جد الحسين، فعليك الله صلى دائما طول الدهر. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، صلوات الله عليك، صلوات. دل کُے قرار محمد، شیل کُے شہجار محمد، سونُے غمخوار محمد، ہاوِنا دیدار محمد۔ يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، صلوات عليك، صلوات الله عليك۔ آقا یہ مریض مر رہا ہے، تیرے ہاتھ میں شفا ہے، اے طبیب جلد آنا، مدنی مدینے والے۔ يا نبي سلام عليك، يا رسول عليك، يا حبيب سلام عليك، صلوات۔ آقا میری آنے والی نسلیں تیرے عشق ہی میں مچلیں، انہیں نیک تم بنانا، مدنی مدینے والے۔ يا نبي سلام عليك، يا عليك، صلوات الله عليك، صلوات الله عليك، صلوات الله۔ الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ مولائے کریم، آسہِ تُلۍ پنٕنۍ گۄناہ گار اتھٕ تھوٚد۔ اے کریما رحیما مہربان خدایا، أسۍ چھِ گۄناہ گار چانہِ بارگاہہِ ہٕنٛدۍ سٲیِل، فقیٖر تہٕ حقیٖر، چٲنِس نبی سٕنٛدۍ نام لیوا، چانٮ۪ن یِمن ٹاٹھٮ۪ن اولیاہن ہٕنٛدۍ۔ ییٚتہِ تہِ چھِ اَسہِ زٕ ساداتو منٛز رۄب سٕنٛدۍ ٹٲٹھۍ ولی سید میٖر، سید ظہور الدین، سید فرید الدین۔ ربا، یِمنٕے پاک باز اولیاہن ہُنٛد کر پاس۔ از کر سٲنۍ سٲری گۄناہ معاف۔ از کر سانٮ۪ن حالن پٮ۪ٹھ رحم، عیالن پٮ۪ٹھ رحم، والدینن پٮ۪ٹھ رحم، کُل مسلمانن پٮ۪ٹھ رحم۔ اتھٕ دٲرِتھ یِم چھِ، یِہنٛدۍ حاجت کر روا۔ یِمو أزچہِ محفلہِ انتظامات کوٚر، قدمے سخنے دامے درہمے۔ ادارۂ اوقاف جامع ہذا، بیٚیہِ خاص کر صوت الاولی یِم ذمہ دار، الگ الگ ناو ہٮ۪نُک چھُم نہٕ ٹایم، بہرحال چھِ یِم سٲری قابلِ تعریف۔ اللہ تعالیٰ کٔرِنۍ یِمن جزائے خیر عطا۔ یہِ محنت کٔرنکھ رب قبول۔ اور تُہۍ لوٗکھ آیوٕ دُنیٲوی آوریار ترٛووٕ یک طرف تہٕ یتھ دینی محفل منٛز آیوٕ۔ رب تھٲینو یہِ جذبہٕ برقرار۔ کیازِ دۄہ کھۄتہٕ دۄہ چھُ لُکن منٛز دینی رغبت کم گژھان وۄنۍ۔ خدا بچٲیِن اَسہِ تَمہِ نِش۔ اَسہِ تھٲیِن مرنہٕ کِس دمس تام دینُک شوق تہٕ ذوق، یِمن مجلسن ہُنٛد شوق تہٕ ذوق۔ رب العالمین، از کر تمام بیمارن شفا۔ یِم اتھٕ دٲرِتھ چھِ بیمار، یِم گرن منٛز بیمار، ہسپتالن منٛز بیمار، سفرن تہٕ حضرن منٛز، قٲد خانن منٛز، آ خدایا، در بستر بیمار، أڑۍ لاعلاج بیمار، أڑۍ گٔمٕتۍ نااُمید وۄنۍ۔ خدایا، کر سارنٕے بیمارن شفا، مےٚ تہٕ حٲضرن کر شفا۔ خدایا، ہمن تہٕ غمن رۄخصت، مصیبتو نِش دِمن نجات، تنگ دستی نِش بچاو، لاچٲری بیمٲری نِش بچاو۔ آ خدایا، غربت نِش دِ نجات، محتٲجی مسکیٖنی نِش بچاو۔ خدایا، تھاو دۄن عالمن منٛز آباد، عشقِ رسولٕچ دولت کر عطا۔ یِم نوجوان بناوتکھ عاشقانِ رسول، اُمت چٮ۪ن کورٮ۪ن اصلُک ہدایت، یِمن بزرگن عزتس، ایمانس، صحتس رٲچھ، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہِ کر پردٕ پوشی۔ یِم اتھٕ دٲرۍ دٲرۍ یِن حاجت تہِ روا۔ یِم گرن منٛز چھِ سٲنۍ اہل عیال، خدایا، تِمن تہِ کر دینٕچ دُنیہٕچ یٲری۔ یُس یتھ غمس منٛز چھُ، سُہ کرُن آزاد۔ یہِ مسجد تھاوتن آباد، ییٚمِکۍ منتظمین آباد، ییٚمِکۍ نمٲزۍ آباد۔ سٲنۍ یِم اتھٕ تھوٚد تُلٕنۍ کر قبول، کانٛہہ مہ کرُن ییٚتہِ خٲلی۔ ربا، یُس یتھ پریشٲنی منٛز چھُ، کرتن آزاد۔ سٲنِس صحتس حفاظت، رزقس برکت، ایمانس حفاظت، عزتس رٲچھ۔ خدایا، بے عزتی نِش بچاو، ذلت نِش بچاو، رسوا گژھنہٕ نِش بچاو، بے پردٕ گژھنہٕ نِش نجات، بے پرتیت گژھنہٕ نِش نجات۔ آ خدایا، دۄن عالمن منٛز کامیٲبی، امواتن کر مغفرت، حقدارن مغفرت، رشتہٕ دارن، تعلق دارن، تمام مومنینن کر مغفرت، زندن کر ہدایت، بیمارن بخش شفا، بے روزگارن دِ رٕتۍ روزگار۔ خدایا، بے روزگارن رٕتۍ روزگار۔ سانٮ۪ن گرن ہاو تہٕ دینُک بہار، اسلامُک بہار۔ یِم سٲنۍ بچہٕ بچی گٔمٕتۍ غلط وتن، بالخصوص منشیاتس کُن لٔگمٕتۍ، انتہٲیی خطرناک برٲیین کُن لٔگمٕتۍ چھِ۔ ہا میانہِ خدایا، اسہِ تُلی اتھٕ تھوٚد، کرتکھ ہدایت، بچاوتکھ برٲیو نِش، اسہِ سان کرتکھ اصلُک ہدایت، نمازن ہُنٛد تہِ توفیق، قرآن پاک کہِ تلاوتُک شوق کر عطا، نبی پاکن پٮ۪ٹھ درود پرنُک شوق کر عطا۔ یا اللہ، یِم اتھٕ دٲرۍ دٲرۍ چھِ، بہٕ ہٮ۪کے نہٕ الگ الگ بٲوِتھ، ژےٚ چھِ یِمن ہٕنٛدۍ حال معلوم، یس یہِ حاجت چھُے تس کر روا۔ از کر ییٚمہِ مجلس ہُنٛد فیض و برکت اسہِ عطا، یہِ بناو اسہِ سارنٕے خٲطرٕ نجاتُک ذٔریعہٕ، کامیٲبی ہُنٛد ذٔریعہٕ۔ یوٚت یُن تھاو قبول، ییٚمیُک فیضان تھاو جٲری۔ یا اللہ، یتھ جماعتس منٛز یس یہِ حاجت، یس یہِ حاجت تس کر روا۔ بحق اللهم سلمنا وسلم ديننا وسلم إيماننا وسلم إسلامنا وجلال